بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ آز چھُ ڈیٹ 22 مئی 2021 عیسوی۔ کلاس چھِ fifth primary, subject English, topic چھُ exercise of lesson The Fowler and the Quails۔ وٕنکیٚنَس چھُ اَسہِ اِنٛگلِش پَرُن اور اِنٛگلِش منٛز چھُ گۄڈٕنِچ لیسن اَکھ اَسہِ، ییٚمیُک ناو چھُ The Fowler and the Quails۔ چوٗنٛکہِ یہِ لیسن چھِ اَسہِ پٔرمٕژ، The Fowler and the Quails۔ اَمِچ ایٚگزرسایز چھِ اَسہِ کَرٕنۍ۔ یہِ چھِ پیج نمبر 3 پٮ۪ٹھ چھِ اَسہِ ایٚگزرسایز اَکھ۔ اَمہِ برونٛٹھ تہِ چھِ اَسہِ اَتھ نِو وٲڈٕز، کینٛہہ نٔوۍ لفظ پٮ۪ٹھ کِنۍ ہٲیِتھ، تَمہِ پَتہٕ چھِ تِمَن لفظَن ہُنٛد معنی تہِ ہٲیِتھ سۭتۍ سۭتۍ۔ اور یِم تہِ چھِ اَسہِ پٔرۍمٕتۍ۔ اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ اَکھ، دوٚیِم ایٚگزرسایز یِمَن، exercise 2, thinking about the text، یعنی یہِ کینٛژھا اَسہِ پوٚر تَتھ مُتعلِق چھِ کَتھ کَران۔ اور اَتھ یُس یہِ تھِنکِنٛگ ایباوُٹ the text, اَمیُک پارٹ A چھُ answer the following questions، یعنی یِمَن سوالَن دِیِو سا تُہۍ جواب۔ گۄڈٕنیُک سوال چھُ، How did the fowler catch the quails؟ Fowler چھِ وَنان ہَنٹَرَس، یَس أسۍ کٲشِر پٲٹھۍ شِکٲرۍ وَنان چھِ۔ کویلٕز چھِ، یہِ چھُ پرندن ہُنٛد ناو۔ Quail is the name of a bird، یَتھ أسۍ بٹیر وَنان چھِ۔ یہِ چھُ اَسہِ بالکل تۄہہِ پوٚرمُت کہِ یعنی یہِ شِکٲرۍ کِتھ کٔنۍ اوس یِمَن بٹیر جانوَرَن، بٹیر یِمَن پرندن رَٹان۔ How did the fowler catch the quails؟ گۄڈٕنیُک کوسچن چھُ، How did the fowler catch the quails؟ یعنی یہِ شِکٲرۍ کِتھ کٔنۍ اوس یِمَن بٹیر جانوَرَن رَٹان؟ اَمیُک آنسَر چھُ، The fowler used to imitate the notes of a quail to attract the birds together and then flung his net over them. یعنی the fowler used to imitate the notes of a quail to attract the birds together. یعنی یُس یہِ شِکٲرۍ اوس، یہِ اوس اِمِٹیٹ، اِمِٹیٹ گوٚو یعنی to copy the sound of a bird or of an animal. کٲنٛسہِ جانوَر سٕنٛز یا کٲنٛسہِ پرندٕ سٕنٛز آواز نقل کَرٕنۍ، تَتھ چھِ أسۍ اِمِٹیٹ وَنان۔ تہٕ یہِ شِکٲرۍ اوس یِمَن بَٹیر جانوَرَن ہٕنٛز یُس یہِ آواز چھِ تِم بَناوان ٲسۍ، اوس سُہ آواز تِہُنٛد، سُہ بول بوش اوس یہِ کَران، تَمیُک نقل اوس یہِ کَران، یہِ اوس تِہُنٛد بول بوش کَران، تاکہِ یہِ اوس یِمَن بَٹیر جانوَرَن پانَس کُن اَٹریکٹ کَران۔ یعنی یِتھ کٔنَس ٲسۍ یُس یہِ آواز بَناوان اوس یِہٕنٛز، یِہُنٛد یہِ بول بوش کَران اوس، یِتھ کٔنَس ٲسۍ یِم بَٹیر جانوَر یا أمِس کُن مٲیِل گژھان اور تِم ٲسۍ یِکوَٹہٕ جمع گژھان یہِ آواز بوزنہٕ خٲطرٕ۔ And then flung his net over them. اور اَمہِ پَتہٕ اوس یہِ پَنُن زال یِمَن پٮ۪ٹھ وٕہراوان، یہِ نٮ۪ٹ اوس یِمَن پٮ۪ٹھ دٲرِتھ لایان۔ He crammed them into his basket. اور پَتہٕ اوسُکھ پنٛنہِ باسکٮ۪ٹ منٛز، یعنی پنٛنہِ اَتھ ٹوکرِ منٛز جمع کَران۔ And sold his prey for a living. اور پَتہٕ اوس یہِ یِہوٚے شِکار، یعنی یِم جانوَر رٔٹِتھ اوس یِمَن پَتہٕ یہِ کٕنان تہٕ اوس پَنُن روزگار حٲصِل کَران۔ پنٛنہِ روزگار خٲطرٕ اوس یہِ یِم جانوَرَن رَٹان تہٕ پَتہٕ اوسُکھ کٕنان، بَٹیر جانوَرَن۔ کوسچن نمبر 2 چھُ، What trick did the quails play on the fowler? ییٚلہِ یہِ ہٮ۪تھٕے یِمَن رَٹان اوس اور یِمو کوٚرُکھ پانہٕ ؤنۍ اَکھ مَشوَرٕ اَکھ تہٕ اَکھ چالٲکی اَکھ کٔرٕکھ یِمو تہٕ سُہ اَتھ أمِس فولرَس پٮ۪ٹھ۔ سُہ چالٲکی کیٛاہ چھِ؟ ییٚلہِ یِمو پَنُن پان بَچاونہٕ خٲطرٕ کٔرٕکھ یِمو چالٲکی اَکھ، سُہ چالٲکی چھِ وَنان کہِ یِمو بَٹیر جانوَرو کُس ہِش چالٲکی کٔر پَنُن پان بَچاونہٕ خٲطرٕ۔ The quails played a trick on the fowler. یِمو کوٚرُکھ، یعنی یِمو بَٹیر جانوَرو کٔرٕکھ پَتہٕ، چوٗنٛکہِ ییٚلہِ یہِ یِمَن رَٹان تہٕ رَٹان اوس، یِم باقٕے پَتہٕ پَتھ کُن روزان ٲسۍ، تِمو کوٚرُکھ یہِ پَتھ یِم روٗدۍ، تِمو کوٚرُکھ اَکھ چالٲکی اَکھ، اَکھ ٹرٛک اَکھ أمِس فولرَس پٮ۪ٹھ۔ کیٛاہ سُہ کیٛاہ؟ By flying together, by flying together and threw the net on the thorny bush. یعنی چالٲکی کیٛاہ ٲس؟ باے فلایِنٛگ ٹُگیدر، یعنی یُتھُے یِمَن یہِ پَتہٕ زال دٲرِتھ پٮ۪ٹھ اوس لایان اور یِم ٲسۍ یِکوَٹہٕ تھوٚد وۄتھان، وٕڑو کران، and threw the net on thorny bush. اور پَتہٕ ٲسۍ یہِ نیٹ کٔنٛڈۍ زنٛڈَن پٮ۪ٹھ دٲرِتھ، کٔنٛڈۍ زنٛڈَن پٮ۪ٹھ ترٛاوان۔ پانہٕ ٲسۍ یِم بٔنۍ ژَلان نیٖرِتھ اور یہِ ٲسۍ کٔنٛڈۍ زنٛڈَن پٮ۪ٹھ ٲسۍ ترٛاوان یہِ نیٹ۔ تہٕ پانہٕ ٲسۍ یِم ژَلان۔ It took a long time to disentangle the net from the thorns and fowler had to leave empty handed. اَمہِ سۭتۍ کیٛاہ اوس گژھان؟ چوٗنٛکہِ یُتھُے یہِ شِکٲرۍ یِمَن پٮ۪ٹھ یہِ نیٹ اوس لگاوان دٲرِتھ اور تِم ٲسۍ یِکوَٹہٕ پَنُن کَلہٕ کھڑا کٔرِتھ، یِکوَٹہٕ ٲسۍ تِم سٲری جانوَر، تِم 100 آسان ہا، 200 جانوَر آسان ہا، یِکوَٹہٕ ٲسۍ تِم پنٛنہِ کَلہٕ پٮ۪ٹھ سُہ تُلان اور سُہ نیٹ ہٮ۪تھ ٲسۍ وٕڑان۔ پَتہٕ ٲسۍ ترٛاوان کُنہِ کٔنٛڈۍ زنٛڈَس پٮ۪ٹھ ٲسۍ لایان، ترٛاوان ٲسۍ سُہ نیٹ۔ یعنی تِم، تہٕ یِتھ کٔنۍ کیٛاہ اوس گژھان؟ ہُمِس اوس، it takes a long time for the hunter, for the fowler to disentangle the net from the bush, from thorny bushes. یعنی یِتھ کٔنَس اوس أمِس یہِ فولرَس اوس واریاہ ٹایم لگان ڈِساِنٹینگل کَرُن، سیپریٹ کَرُن، یِمو کٔنٛڈۍ زنٛڈو نِش الگ کَرُن یہِ، سیپریٹ کَرُن یہِ زال الگ کَرُن، یِمن نیٹ الگ کَرُن نِش، یعنی یہِ نیٹ تُلنَس منٛز اوس تَس ٹایم لگان۔ تہٕ and fowler had to leave empty handed، اور تَس اوس پٮ۪وان خٲلی اَتھو گَرٕ گژھُن۔ کوسچن نمبر 3 چھُ، What did the fowler's wife tell him when he returned home empty handed? ییٚلہِ یہِ پَتہٕ واریاہَن دۄہَن خٲلی اَتھو گَرٕ گوٚو، یعنی أمِس اوس نہٕ کانٛہہ شِکٲرۍ لَگاوان، أمِس اوس نہٕ کانٛہہ یہِ شِکار اوس نہٕ أمِس، یعنی کانٛہہ جانوَر اوس نہٕ ہٮ۪کان یہِ رٔٹِتھ، تہٕ أمِس اوس نہٕ رۄپیہِ 10 تہِ میلان کِہیٖنۍ۔ تہٕ پَتہٕ کیٛاہ ووٚن أمِس خانٛداری گَرِ أمِس شِکٲرِس، کُس کَتھ ؤنِس؟ FOA، fowl, FOW، FOWLERS، fowlers, FOWLER, LER apostrophe S، fowler's wife، یعنی أمِس شِکٲرۍ سٕنٛز خانٛداری، ٹولڈ ہِم، ووٚنُن أمِس شِکٲرِس، شِکٲرۍ سٕنٛز خانٛداری ووٚن شِکٲرِس، that he had got a second establishment، یعنی شاید چھِ ژےٚ، ٹُو کیٖپ اَپ ایلسویر، کہِ ژےٚ چھُے شاید بیٚیہِ کُس تہِ نوٚو کارٕبارا روٚٹمُت، ژےٚ چھُے کُس تہِ نوٚو بِزنِس سٹارٹ شاید کٔرمٕژ۔ When he returned home empty handed، یعنی ییٚلہِ وۄنۍ خٲلی اَتھوٕے گَرٕ اوس یِوان یہِ شِکٲرۍ، تہٕ أمِس شِکٲرِس ووٚن گَرِ خانٛداری، ژےٚ چھُے شاید نوٚو کُس تام کارٕبار، نوٚو کُس تام بِزنِس سٹارٹ کٔرمٕژ، اَوَے کِنۍ چھُکھ ژٕ رۄپیہِ 10 آز گَرٕ اَنان کینٛہہ، چوٗنٛکہِ کانٛہہ نوٚو، کانٛہہ بِزنِس سٹارٹ، نوٚو کانٛہہ کارٕبار، نوٚو کانٛہہ قٕسم ہیٚچھُن یا نوٚو کانٛہہ کارٕبار شروٗع کَرنَس منٛز چھُ گۄڈٕنِکۍ رۄپیہِ 10 تہِ میلان کِہیٖنۍ۔ اَوَے کِنۍ ووٚن أمِس خانٛدارِ، شاید چھُے ژےٚ نوٚو کُس تام کارٕبار یہِ شروٗع کوٚرمُت، تہٕ اَوَے کِنۍ چھُکھ ژٕ آز رۄپیہِ 10 گَرٕ اَنان کینٛہہ۔ تہٕ یِم ٲسۍ گۄڈٕنِکۍ ترٛےٚ کوسچن، باقٕے ترٛےٚ کوسچن تہِ کَرو اِنشاءاللہ بیٚیِس کلاسَس منٛز۔ بِہِو خۄدایَس حوالہٕ۔ والسلام علیکم۔